ٹیوشن نیبرٕ کَنۍ گژھِ آز فٲصلہٕ، یا گژھِ قتل نتہٕ گژھِ فٲصلہٕ سیوٚد یا پار، یا ژھٕنن اَسہِ کٔڑِتھ یا کیٚنٛہہ. اے کیو اے ژےٚ ما چھی لاٹھے دۄہے دۄہے راتھ اوسُے سرس ووٚنمُت کیاہ تھانۍ سُہ درٛاو سُلے ژےٚ کیاہ مےٚ سۭتۍ ہاوان کیٚنٛہہ بابر وٲے چھُے ییٚتی ژےٚ چھنا پتہ قٲتل گینٛگ چپل گینٛگ پتہ ژےٚ کیاہ اوسُے اوترومُت ژےٚ آسہِ ییٚمہِ سۭتۍ گٔرل فرٛینٛڈ چھیڑنومُت سنان اگر مٹہِ ہیوٚت نہ ژےٚ چھُے تٔمِس ستومُت یِم چھِ پاے یہِ کُس چھُ یِم چھِ ترٛےٚ کٔرۍ مٕتۍ ترٛےٚ قتل بہٕ نہ سا اَنے کھۄژان وۄژان مےٚ ما وٕچھو أسۍ پتہٕ ژھۄپا سنا سنا اے سنا آی مِس وٹ اِز دِس پرابلم ژےٚ کیاہ دٔلیٖل چھے آی مِس یوٗ آی مِس یوٗ بہٕ چھَس نہٕ ژےٚ ہیٚن فوٹو چھکان تہٕ بہٕ چھِ پتہٕ مےٚ چھِ پتہ ژےٚ ناراض پردن چھاے دورن ژٕ ماران گرٛایے او جنان پردن چھاے دورن ژٕ ماران گرٛایے چھکان یِہوے چھُ پیار جنان پردن ژایے دورن ژٕ ماران گرٛایے جنان پردن ژایے دورن ژٕ ماران گرٛایے دورن ژٕ ماران گرٛایے جنان پردن ژایے دورن ژٕ ماران گرٛایے ژےٚ گژھان واد مٔشتٕے چپل گینگی ژٕ پے ہموے آز دندو سۭتۍ چانہِ کوچہِ کِنۍ نری جِناز میون ژےٚ چھی میون قسم میٲنِس مٲلِس ہسا گوٚو وُہن ؤرۍ یَن زیُٹھ ٹینتھس گوٚو ہر لَٹہِ فیل بیٚیہِ چھُکھ نہٕ منٛدچان تہِ مےٚ سۭتۍ زیٖر زیٖر کرنس سنا جی پیار کی کوئی ایج نہیں ہوتی مےٚ آو دِل ژےٚ پٮ۪ٹھ بہٕ چھُس ہے ترٛٹھ چانہِ کر ہیٚرِ بہٕ چھُس تہٕ گۄنسہٕ چھِ سفیدی گٔمٕژ بیٚیہِ چھُکھ نہٕ منٛدچان تہِ مےٚ زیٖر زیٖر کرنس زنان میانیو ناو منٛز چھو ؤری پتہٕ کوچِنگ سینٹر ہا بیٚیہِ وُہ پتہ تُہُنٛد کیریر یا اسہِ گوٚو وٹُن بیٚیہِ وُہ پتہ تۄہہِ چھا پتہ اسہِ ڈیٹ چھُ 13 رجب الاول دوٚیِم رٮ۪تھ چھُ زٔمیٖنن 2023 چھُ سن چلان ہا تھٲیِو سا نظر أزیُک ٹاپِک چھُ اسہِ پی او پی آی سی گوٚو ٹاپِک أزیُک ٹاپِک چھُ اسہِ وٹ اِز مارس کیاہ چھُ وٹ اِز مارس یعنی کہِ مارس ہے چھُ تہٕ چھُ کیاہ تھٲیِو سا نظر ایم اے آر ایس مارس اِز ڈِرایوڈ فرام ڈی ای آر آی وی ای ڈی ڈِرایوڈ فرام ماس مارس اِز ڈِرایوڈ فرام ماس یعنی کہِ یُس ہسا مارس چھُ یہِ ہسا چھُ درامُت ماسہِ منٛز کٔمِس منٛز ماسہِ منٛز سر گۄڈٕ وَن تہٕ ژٕ مےٚ اکھ چیٖز کَتھ پایپہِ منٛز کیازِ درٛاو نہٕ یہِ مامتٕرِس منٛز کیازِ درٛاو نہٕ دُشمن منٛز کیازِ درٛاو نہٕ درٛاو نہٕ ترٛٹھ سونٮ۪ن کَلر یہِ نہ چھُنہٕ یہِ خوٗنی رِشتہٕ کیٚنٛہہ یہِ چھُ آسمٲنی تہٕ زٔمیٖنی رِشتہٕ یعنی کہِ یۄس مارس چھُ نہ مارس یہِ چھُ ژوٗرِم پلینٹ کایناتُک کیاہ چھُ ژوٗرِم پلینٹ مگر چھُ یہِ لۄکُٹ پلینٹ ییٚمہِ سولر سِسٹمُک سمجھ چھا تران بیٚیہِ وُہ ترٛٹھ کلہرن تُہۍ سمجھِو یہِ خوٗنی رِشتہٕ یہِ چھُ مارسُک رِشتہٕ زٔمیٖنُک تہٕ آسمانُک سر مےٚ وَن حظ ژٕ یہِ کوٗتاہ بوٚڑ چھُ آسان یہِ ماس اتھ چھِ وَنان اصلی مارس ماس نہٕ کیٚنٛہہ وۄنۍ گوٚو وُچھ یہِ ماسہِ منٛز اَتہِ درٛامُت ماسٕے مُجرا دِسا نظر یہِ ما تہٕ یَتھ گولٲیی زٔمیٖنا ہِش یا سَنہٕ نِمو أسۍ سوٗرج ہا اَمِچ ڈِسٹَنٕس چھُ آسان
6.5 million سمجھا ترا یعنی کہ یوت چھ واریت آسان امیچ گریوٹی چھ آسان گریوٹی یا گریوٹی یت ونان چھ یعنی کہ ایکسپلین آف مارس امیک ڈسٹینس چھ آسان 6.5 گریوٹی 3.5 ہاں آز برو 7 لاکھ وری گئی کم یہ مارس گئے یور نن چائے دام چین کمس نش آفتابس نش تمس کھول شرارت تم تھوک یہ بون 3.5 ملی میٹر بون پتہ ام سز گریوٹی کم لبن توتان ام سز 10 لاکھ گریوٹی سر کنفیوژن اکھ گئی 3 وری بیٹری گریوٹی کرا ٹھیک مگر سنہ گھن کہین وہ سوال اس ات مارسس پہ کرا گریوٹی چیک یہ گریوٹی وول بہت دم انورٹر ام سی نش امس کیا ناؤ واری اصل سوال کرت ہے محمد اسماعیل نیچو چھ آج واریا قاتل گومت پلسا یور کتھ سا ونان پاک یقن ہاں کیا چھپ چھ ونان گریوٹی وولس مے تو ام سن ناؤ کیا چھ بگسا اور بوز ونے بجا حقیقت ونے سون مول چھ نا مسجد مس وچھ ونے تا سبزی لٹ چھو کس لے تا تہ کر تہ بیکل سوار امامس سمجھا تارا سی پاگل چھ چھ تم سے دیچو ترے دت گریوٹی چھڑا تے کیا بیٹری گریوٹی چھ سب پرنا نہ کیا مون راج چھ ان نے دیا تارے راج یا چھ اسمی گریوٹی اس کرا کھلا سا پان یت انجیکشن امر مج سارا سائن مین گریوٹی سمجھ سن بیٹری روز بھمری پینڈنگ واسی چاپا ز چگیرا بس قابل اے سار یہ چھ مڈ امس چھن پائی اس گو وہ لائٹ فیل دہمی مز بوجس تیوت قابل تیوت چھس بہ قابل بوز کرن یہ ایکس منٹس مز یہ مارس ساری مز تبدیل یوت چھس بہ قابل اے جان کوگلی چھ کنا مارس کرن بہ ساری مز تبدیل ترا یور والا سنس کس علم چھ یہ خطرناک آسمان اون تن ژارن سے بھرت سو تا میں آ کت ہو یوتا یہ مارس چھ بوڑ ہو بنے چور یوتا بوڑ اہن بوزن ترائی آسمانی بڑ ٹھول ترائی چھ بڑ چور اہن یہ چھ ٹھول واس اور یہ پہ کائی نات اس مس کوئی سٹائل پر سے بچا سر سے بچا سر اوتان مز ہے کیا یہ پائپ تھی یہ پائپ کی مش سر یہ پاگا یور کا بس ہے بوڑ پھٹ پاگا کا پلے نٹا چون زانس بلائے اخ بنائے مے امہ موجوب چورا چھ اور یور پکان یہ کر چکر امہ آئی یہ سر بیکل امس پائی رحمت سری کر ٹھول یہ ترائے کیا تھی وقت اخ بس ڈاکٹر بھائی تہ بنے مگر ٹھسک یم ثر بنا دے سنا ژٕ مےٚ آس مےٚ کِہیٖنۍ وَنان ژےٚ گژھکھ ڈاکٹر بَنٕنۍ بہٕ کَرناوہا ژےٚ نِش اِنجَکشَن ہے تُہۍ کیٛازِ فِس فِس کَران ہے تھٲیوُ نظر کٔڑِو رَتھ بہٕ ہاوو اِکویشَن اَمِچ مارسٕچ یا ترٛٲیزیو کاوِ پٮ۪ٹھ سۄ یہِ چھِ ژوٗرِم پَلینٮ۪ٹ اَتھ چھِ جُپِٹَرَس سۭتۍ گژھان چھِ گژھان جے یَس منٛز مارس جُپِٹَرُک قسم چھُ اگر نہٕ مےٚ مارسَس کٔڑۍ تھوٚو تُلِتھ 3-3 دَب ییٚمہِ ساتہٕ مےٚ گریوِٹی گٔے بہٕ ہسا پھُٹُس أنٛدرٕ سۭتۍ ییٚمہِ ساتہٕ مےٚ 4 سیلسیس چارٕج آوُس کرنہٕ پتہٕ ییٚمہِ ساتہٕ آفتاب سیٚدیو بہٕ سیٚدیوُس واپس یتھ حظ تتھ ونان اسہِ ٹرایٹانس کُن ییٚمہِ ساتہٕ بہٕ أمۍ کھیوٚنس أمۍ کھول یہِ 7 فُٹ ٲس بہٕ آوُس یوٚکُن واقعس برابر یعنی کہِ اتھ گوٚو جے اِنٹو جُپِٹر اِنٹو مارس ضربہِ ایم یہِ کھوٚت 20 ساس کِلوٗ میٖٹر ہیوٚر ییٚمہِ ساتہٕ یہِ دٔچھُن چھُ لَمان جُپِٹر اتھ چھُ اکھ سنٕچ کِرن سیٚدان ایمس منٛز ایم ویلیو گوٚو وی گوٚو زڈس منٛز زڈن گوٚو ٹی بنا سر تہِ لوٚگ وٕنکٮ۪ن بورڈس سۭتۍ بِزی یہِ مونکٹ تہِ چھِ وٕنکٮ۪ن کٲم لیکھان پتہٕ گژھِ ژیر بہٕ کرا تمہِ وِزِ کار ییٚلہِ پتہٕ أمِس ژۄپل گینگ کھیٚیہِ آز گژھن کینٛہہ تہِ مےٚ چھِ چِٹھِ منٛز تھوٚمُت سٲلِم حالہِ دِل بٲیِتھ اگر مےٚ مارن تہِ آز دِمہٕ بہٕ سناہس چِٹھۍ سنا آی کین ڈوٗ اینی تھِنٛگ فار یوٗ یس Thank you.
کٹھور ژٕ وَنہٕ بہٕ سَرَس